اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرکہٕ پورِ پٮ۪ٹھ بیٚیہِ اَکہِ پھِرِ تۄہہِ نِش حٲضِر۔ یہِ زَن تۄہہِ پَیی چھِ، یُس أسۍ آز سبق چھِ پَران شیٚیِمہِ جمٲژ منٛز، سبق نمبر 14، ییٚمیُک عنوان چھُ فٲصلہٕ، یُس زَن اَسہِ راتھ شروٗع کوٚر۔ تہٕ أسۍ واژٲے اَتھ منٛز، ووٚن مےٚ تۄہہِ راتھ تہِ، فٲصلہٕ چھِ تیٚلہِ یِوان کرنہٕ، ییٚلہِ دۄن نیاے آسہِ۔ نیاے ووٚتھ ییٚتہِ سَہَس تہٕ اِنسانَس، تہٕ پَتہٕ ییٚلہِ یِم گٔے فٲصلہٕ نِش، یِم گٔے راتھ دۄن فٲصلہٕ نِش، تہٕ مگر دۄنوَیو دیُت سٕہہ سٕنٛدِس حقَس منٛز فٲصلہٕ، تہٕ مگر اِنسانَن موننَس نہٕ کینٛہہ۔ اِنسانَن دوٚپنَس، "نہ، أسۍ ژھانٛڈون گۄڈٕ ترٛیٚیِم فٲصلہٕ۔" آز وٕچھو أسۍ ترٛیٚیِم فٲصلہٕ کُس چھُ۔ دَپان، ترٛیٚیِم فٲصلہٕ چھُ، "اَپٲرۍ پوٚک شالا۔" دَپان، "اَپٲرۍ پوٚک شالا۔" سَہَن ووٚننَس پَنُن نیاے۔ سٕہہ ووٚتھ شالَس تہٕ ووٚننَس پَنُن نیاے۔ نیاے بوٗزِتھ کوٚر شالَن دَم۔ شالَن دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ یَتھ؟" تِکیٛازِ سٕہہ سُنٛد پرٛٹھ سارنٕے آسان۔ سَہَن ووٚننَس، "وَنان کُن چھُ کینٛہہ، دَم کیٛازِ گٔے؟" تہٕ سٕہہ شال، "ژٕ کیٛازِ نہٕ کانٛہہ جوابا دِوان؟ ژےٚ کیٛازِ چھُے دَم گوٚمُت؟" شالَن کوٚر عرض۔ شالَن ووٚننَس، "وَبہٕ جناب، مےٚ چھَنہٕ پَژھے یِوان، سٲنِس پادشاہَس تھایا کانٛہہ پنجرَس منٛز بنٛد؟" شال ووٚتھُس واپس، دوٚپُن، "گۄڈٕ چھُنہٕ مےٚ یہِ بیٚہوٲنی۔ کیٛاہ سٲنِس بادشاہَس تھایا کانٛہہ پنجرَس منٛز بنٛد؟" سَہَن دوٚپُس، "یہِ چھُ پوٚز۔" سٕہہ ووٚتھُس واپس، دوٚپنَس، "یہِ چھُ پوٚز۔ شوٹھ اوس 10 دۄہَن پنجرَس منٛز بنٛد۔ بہٕ ہسا اوسُس واقعی 10 دۄہَن پنجرَس منٛز بنٛد۔" شالَن دوٚپُکھ، "تَوَے پٔکِو مےٚ سۭتۍ، یُتھ بہٕ پانہٕ سُہ پنجرٕ وٕچھُن۔" تہٕ شال ووٚتھُکھ واپس، دوٚپُن، "تَلہٕ سا تُہۍ یِیِو دۄنوَے مےٚ سۭتۍ، بہٕ وٕچھان یہِ پنجرٕ کَتہِ چھُ۔" سَہَن تہٕ اِنسانَن واتنوو شال پنجرَس نِش۔ سَہَن تہٕ اِنسانَن تُل شال پانَس سۭتۍ، واتنوو کوٚت؟ تَتھ پنجرَس نِش، یَتھ پنجرَس منٛز سٕہہ بنٛد اوس۔ شالَن دوٚپُکھ، "ییٖتِس لۄکٹِس پنجرَس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ پادشاہ وٲتِتھ۔" شال ووٚتھ أمِس سَہَس کُن، دوٚپنَس، "ییٖتِس لۄکٹِس پنجرَس منٛز ہیٚکہِ نہٕ سون بادشاہ بنٛد روٗزِتھ کینٛہہ۔ مےٚ چھُ باسان، یہِ قٕصہٕ چھُ اَپُز۔" دوٚپنَس، "نہ، یہِ چھُ اَپُز۔" سَہَن ووٚنُس، "ہتو یارٕ، ژٕ وَنان کیٛاہ چھُکھ؟" سٕہہ ووٚتھُس، "ہے ہتو یارٕ، کیٛاہ گوٚمُت چھُ؟ ژٕ کیٛاہ وَنان؟ بہٕ وارٕ کارٕ اَتھ منٛز اوسُس، بہٕ اوسُس وارٕ کارٕ اَتھ منٛز بنٛد۔" شالَن ووٚنُس، "جناب، تُہۍ ٲسۍتو اَتھ پنجرَس منٛز۔ تَس سۭتۍ سٕہہ کاکہٕ، ژٕ اَس تہٕ اَتھ پنجرَس منٛز تہٕ ہاو تہٕ کِتھ کٔنۍ ٲسِو تُہۍ بِہِتھ۔ ژٕ اَس تہٕ اَتھ منٛز، بہٕ وٕچھٕ ژٕ کِتھ پٲٹھۍ ووتُکھ اَتھ منٛز تہٕ بِہِتھ کِتھ پٲٹھۍ اوسُکھ۔ اَدٕ ہٮ۪کہٕ بہٕ فٲصلہٕ، اَدٕ ہٮ۪کَے بہٕ فٲصلہٕ دِتھ۔" سٕہہ ژاو پنجرَس منٛز تہٕ بیوٗٹھ۔ سٕہہ ژاو بیٚیہِ پنجرَس منٛز تہٕ بیوٗٹھ۔ شالَن ووٚنُس، "پادشاہ، مےٚ گٔژھ معٲفی دِنۍ، تُہُنٛد فرماوُن چھُ صحیح۔" شال ووٚتھُس، ییٚلہِ سٕہہ ژاو اَتھ منٛز، "ہے پادشاہ، مےٚ دِ معٲفی، مےٚ ٲس نہٕ راے پٔزۍ پٲٹھۍ ژٕ کیٛاہ واتَکھ، مگر پٔزۍ پٲٹھۍ چھُکھ ژٕ ژامُت، تُہُنٛد فرماوُن چھُ صحیح پوٚز، تُہۍ کُن ژٔلِو اَمہِ پنجرٕ منٛز پانَے؟" تہٕ ووٚتھُس واپس، "تُہۍ کیٛازِ درٛوو نہٕ اَمہِ پنجرٕ منٛز واپس؟" سَہَن ووٚنُس، "ہا، آہا، تہٕ اَتھے ٲس نادرس نیٚبٕرۍ ہانکل دِتھ۔ اَتھے دروازس اوس نیٚبٕرۍ کِنۍ ہانکل دِتھ۔ اَتھ ٲس نا دروازس نیٚبٕرۍ ہانکل دِتھ۔" شالن ووٚن اِنسانس، "تُل سا پنجرس، کر بر بنٛد تہٕ دِس ہانکل۔" شال ووٚتھ اِنسانس، دوٚپنس، "ہے، وۄتھو تھوٚد، کر پنجرس بر بنٛد تہٕ دِس ہانکل۔ بہٕ وٕچھٕ ہا زِ پادشاہ کِتھ کٔنۍ اوس بنٛد گوٚمُت۔ بہٕ وٕچھٕ ہا وارٕ بادشاہ کِتھ پٲٹھۍ اوس اَتھ منٛز بنٛد گوٚمُت۔" اِنسانن کوٚر پنجرس نیٚبٕرۍ ہانکل۔ اِنسان ووٚتھ تہٕ کوٚرُن برٛونٛزا گٔزِتھ۔ ووٚنُکھ سَہَن، "اَدٕ سا مٕژرٲیِو وۄنۍ ہانکل۔" تہٕ ووٚتھ یہِ سَہَس ؤتھۍ، "تَلہٕ سا مٕژراو تہٕ شوٹھ نیرِ نٮ۪بر۔" سٕہہ ووٚتھُس واپس، "ہے، تَلہٕ سا مٕژرٲوتو یہِ ہانکل۔" شالن ووٚنُس، "ہتا یارٕ، ژےٚ ما چھی مٮ۪نٛگہٕ ڈَجمٕژ؟" ووٚتھُس، "ژےٚ ما چھی مٮ۪نٛگہٕ ڈَجمٕژ؟" شال ووٚتھ أمِس سَہَس، "ژےٚ ما چھی مٮ۪نٛگہٕ ڈَجمٕژ؟ قٲد کوٚرمُت دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟" دوٚپُس، "أسۍ کِتھ پٲٹھۍ ترٛاووتھ ژٕ وۄنۍ یَلہٕ؟ ژٕ دُشمن چھُکھ سون۔" اِنسانَس ووٚنُن، "نیر مُجہِ ووٗنٛٹھ۔" اِنسانَس ووٚنُن، "ہے مُجہِ ووٗنٛٹھا، نیر۔ یِژھ بَلاے چھا یَلہٕ ترٛاوان؟ ژےٚ کیٛاہ وَنان یِژھ بَلاے یَلہٕ ترٛاوٕنۍ؟" عقلہِ گژھِ کٲم۔ عقلہِ ٲسٕے نہٕ کٲم ہیٚژمٕژ کینٛہہ۔ سہن کوٚرُکھ زارٕ پار، مگر ہم درٛاے پانَس۔ پَتہٕ کَریٛاو سہن زارٕ پار، مگر تِم درٛاے پانَس۔ أسۍ ییٚلہِ وٕچھو، یِم چھِ لُکہٕ کَتھٕ آسان، یُس یہِ فٲصلہٕ یِم یوت، یہِ چھَنہٕ صحیح تہِ آسان، مگر یِم چھِ لُکہٕ۔ مگر أسۍ ییٚلہِ وٕچھو، اَتھ منٛز چھِ کینٛہہ نصیحت۔ نصیحت چھِ یہِ، سہن کیٛاہ کوٚر اَسہِ؟ سہن کَریٛاو زارٕ پار، پَتہٕ ترٛوو اِنسان، مگر ییٚمیُک نچوڑ ییٚلہِ أسۍ وٕچھو لاسٹَس پٮ۪ٹھ، نچوڑ چھُ نیران زِ اِنسان گژھِ نہٕ زٕہٕنۍ تہِ فٲصلَس خلاف ورزی کَرٕنۍ۔ اَتہِ کٔر سہن پَتہٕ وعدٕ خلٲفی۔ تٔمۍ اوس اِنسانَس سۭتۍ تَمہِ وِزِ وعدٕ کوٚرمُت، نہ، بہٕ کھٮ۪مَتھ نہٕ کینٛہہ۔ مگر یُتھُے سُہ نٮ۪بَر درٛاو، تیُتھُے بدلے تَس نیت۔ نتیٖجہٕ ووت، ٲخٕر کار گوٚو سُہ بیٚیہِ ووت توٚتُے، ییٚتہِ سُہ درٛامُت اوس۔ سُہ گوٚو بیٚیہِ أتھۍ پنجرس منٛز بنٛد۔ یِتھ پٲٹھۍ واتنوو ٹاٹھیو بچو اَسہِ یہِ سبق آز اَنٛد۔ اِنشاء اللہ صُبحَس تُلو أسۍ ییٚمِکۍ الفاظ، معنی چھِ یَتھ منٛز کینٛہہ مُشکِل الفاظ، بیٚیہِ چھِ کینٛہہ سوالات۔ تہٕ اللہ تعالیٰ تھٲینو تُہۍ پنٛنِس حفاظتس منٛز۔ خدا حافظ۔ گۄڈٕ۔